وٕنکیٚنَس چٲنِس کمپیوٗٹر سکریٖنَس برونٛہہ کَنہِ 500 باپتھ۔ سوال چھُ، یوٗر کَپٲرۍ سنا چھُ گژھان؟ آپشن اے، ڈانگرپوٗرِ کِنۍ چھا گژھان، سوپور ڈانگرپوٗرِ کِنۍ؟ آپشن بی چھُ سنگرٲمۍ کِنۍ چھا گژھان؟ آپشن سی چھُ بلگام کِنۍ چھا گژھان؟ آپشن ڈی چھُ یزار گیر کِنۍ چھا گژھان؟ آپشن چٲنِس سکریٖنَس برونٛہہ کَنہِ، ؤنۍ تو جلدی جواب، 500 باپتھ اوسوٕ تۄہہِ یہِ سوال۔ آپشن ڈی حظ، سُہ حظ چھُ یزار گیر کِنۍ حظ گژھان۔ آپشن ڈی ہا؟ آ، بِلکُل۔ پوٗرٕ کانفِڈنٹ؟ آ، یزار گیر کِنۍ۔ شُور چھُکھا؟ آ، بِلکُل۔ کمپوڈر جی۔ پٮ۪ن سۭتۍ۔ کمپوڈر جی۔ آ۔ آپشن ڈی کٔرۍتو لاک، اَسہِ ؤنۍتو یہِ اوسا صحیح جواب کِنہٕ یہِ اوس غلط جواب؟ تۄہہِ ٲسوٕ پوٗرٕ اُمید اَتھ پٮ۪ٹھ؟ اہن حظ۔ یہِ چھُ غلط جواب۔ سٮ۪ٹھاہ سٮ۪ٹھاہ افسوٗس چھُ مےٚ، سٮ۪ٹھاہ سٮ۪ٹھاہ دُکھ گوٚو مےٚ۔ تۄہہِ ہیٚکِو نہٕ ییٚتہِ پونٛسہٕ زیٖنِتھ کِہیٖنۍ۔ ہے، کیٛاہ سا چھُکھ وَنان؟ یزار گیر کِنۍ چھِ گژھان یور تہِ۔ نہ سا، نہ سا، نہ۔ اَدٕ کَپٲرۍ گژھِ؟ ٹوٗر چھُ گژھان سوپور ڈانگرپورہ کِنۍ۔ تۄہہِ دِتوٕ غلط جواب۔ تُہۍ ہیٚکِو ییٚمہِ شو منٛز نٮ۪بر نیٖرِتھ۔ چلو، یِم تۄہہِ 200 رۄپیہِ ییٚتہِ زیٖنمٕتۍ چھِو، تِم ترٛاوٕ بہٕ تۄہہِ اٮ۪کاوُنٛٹَس۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تۄہہِ یور یِنہٕ مگر یہِ باپتھ۔ چھُنہٕ حظ یزار گیر کِنۍ حظ گژھان؟ نہ، نہ، سوپور ڈانگرپورہ کِنۍ چھُ ٹوٗر گژھان، تۄہہِ دِتوٕ بِلکُل غلط جواب۔ اَدٕ حظ، بِہِو حظ، السلام علیکُم۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ ترٛاوٕ تۄہہِ 200 اٮ۪کاوُنٛٹَس۔ بہٕ ما بَنہٕ ہا کرور پٔتی، مگر کیٛاہ کَرو؟ نہ، نہ، تۄہہِ اوسوٕ نہٕ قٕسمت کِہیٖنۍ۔ چلو، چلو۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یور یِنہٕ باپتھ۔ دوٚیِم کنٹیسٹ چھُ، یِم زَن کلاروٗس پٮ۪ٹھ چھُ آمُت، ییٚمۍ سُنٛد ناو چھُ عبدالکریم خان۔ کریم خان، کیٛاہ فیٖل گژھان وٕنکیٚنَس ژےٚ ییٚتٮ۪ن؟ واریاہ خوش۔ ہاٹ سیٖٹَس پٮ۪ٹھ کیٛاہ باسان؟ بہٕ ووتُس ییٚتَس، مگر یہِ اوس واریاہ مُشکِل ییٚتَس واتُن حظ۔ چلو، ژےٚ ترٛاوٕ بہٕ 100 رۄپیہِ باپتھ گۄڈٕنیُک سوال۔ وٕچھِو پنٛنِس سکریٖنَس برونٛہہ کُن۔ سوال چھُ، اکھا مکھا بُتھ چھُس ترکھا۔ تہٕ آپشن تُہنٛدِ سکریٖنَس برونٛہہ کَنہِ۔ آپشن اے چھُ ٹماٹر، آپشن بی چھُ پپیٖتا، آپشن سی چھُ ترٛیل، یَتھ زَن ایپل چھِ وَنان، آپشن ڈی چھُ وانٛگُن۔ دیٖتو نظر کمپیوٗٹر سکریٖنَس برونٛہہ کَنہِ، ؤنۍ تو اَمیُک صحیح جواب کیٛاہ چھُ؟ آپشن ڈی کر حظ لاک۔ آپشن ڈی۔ اہن حظ۔ تۄہہِ چھوا پوٗرٕ اُمید اَتھ پٮ۪ٹھ؟ اہن حظ، آ۔ کانفِڈنٹ ییٚتہِ؟ اہن حظ، آ۔ کمپیوٗٹر جی، آپشن ڈی کٔرۍتو لاک، اَسہِ ؤنۍتو یہِ چھا صحیح جواب کِنہٕ یہِ چھُ غلط جواب؟ تۄہہِ کِتھ پٲٹھۍ باسیو یہِ چھُ صحیح جواب؟ وانٛگنُے حظ چھُ تیُتھ۔ وانٛگنُے چھا؟ اہن حظ۔ بِلکُل صحیح جواب۔ 100 رۄپیہِ زیوٗنوٕ تۄہہِ، اَتھ اوس وانٛگنُے جواب۔ Very good, well played, very good, very good. سوال نمبر 2 تُہنٛدِس کمپیوٗٹر سکریٖنَس برونٛہہ کَنہِ 200 رۄپیو باپتھ۔ لایف لاین چھو اَکٕے موٗجوٗد، گۄڈٕنِکِس چھِ آسان زٕ لایف لاین، تۄہہِ چھو لایف لاین اَکٕے موٗجوٗد، تُہۍ ہیٚکِو اَکے لَٹہِ لایف لاین استعمال کٔرِتھ، فون اے فرٛٮ۪نٛڈ۔ سوال چھُ، یار دود کس چھُ آسان زیادٕ؟ وٕچھ تو آپشن پننِس سکریٖنَس برونٛہہ کُن۔ آپشن چھِ، لڑکس چھِ آسان زیادٕ، کِنہٕ لڑکی چھِ آسان زیادٕ، کِنہٕ بٔڑس چھِ آسان زیادٕ، کِنہٕ بٕڈنہِ چھِ آسان زیادٕ؟ ؤنۍ تو اَمیُک جواب جلدی، وقتُک چھُ خیال تھاوُن۔ آپشن چھِ یار، بٔڑس تہٕ بٕڈنہِ اَتھ چھُنہٕ واٹھٕے یِوان یار دٲدِس سۭتۍ۔ وۄنۍ گوٚو پَتہٕ چھُ روزان کوٗر تہٕ لٔڑکہٕ۔ لٔڑکہٕ سٕنٛز تہِ چھِ مےٚ پَے، مگر بہٕ کَرٕ أمِس فون۔ بہٕ ہٮ۪کہٕ حظ لایف لاین یوٗز کٔرِتھ؟ Why not? کیٛازِ نہٕ؟ Phone a friend. Phone a friend. Computer جی، اَسہِ ہٲیتو أمۍ سُنٛد دوست۔ سُمیا حظ۔ سُمیا چھُو تۄہہِ فرٛٮ۪نٛڈ؟ آ۔ یِم زَن پٹنہٕ چھِ روزان۔ کمپیوٗٹر جی، سُمیا جی لگٲیِو کال۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آ جناب، تُہۍ کَم؟ بہٕ چھُس اشفاق لون from the sets of کُس بَنہِ کٲشُر کرور پٔتۍ۔ اشفاق صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ حظ؟ شُکُر، شُکُر خۄدایَس کُن، دربار گوٚو گرِ۔ تُہُنٛد فرٛٮ۪نٛڈ چھُ وٕنکیٚنَس مےٚ نِش، یِم زَن 200 رۄپیو باپتھ پھسیٛاے ییٚمہِ سوالَس نِش۔ اَمیُک جواب دیٖتو، أمِس کٔرۍتو مدتھا کینٛژھا۔ بوٗزتو سوال۔ جناب۔ سوال چھُ، یار دود کَس چھُ آسان زیادٕ؟ آپشن چھِ، آپشن اے، لڑکہٕ چھِ آسان زیادٕ، آپشن بی، لڑکی چھِ آسان زیادٕ، جناب۔ آپشن سی، بڑس چھِ آسان زیادٕ، آپشن ڈی، بٕڈنہِ چھِ آسان زیادٕ۔ تہٕ دوٚیِم آواز آسہِ کریم خانٕنۍ۔ ہیلو۔ آ، ہیلو۔ ہے، مےٚ وَن تہٕ جلدی، ژےٚ بوٗزُتھ نا کوسچن، مےٚ وَن تہٕ جلدی، اَتھ کیٛاہ آنسر؟ بہٕ گوٚوُس مےٚ وَن پریشان۔ آپشن وَن بیٚیہِ اَکہِ لَٹہِ۔ آپشن چھی گۄڈٕنیُک بٔڑس، دوٚیِم بٕڈنہِ، ترٛیٚیِم چھی لٔڑکہٕ، ژوٗرِم چھِ کوٗر۔ یِمو منٛز کَس چھِ آسان زیادٕ یار دود؟ بہٕ گوٚوُس تھوڑا بہت کنفیوٗز۔ بہٕ چھَس دَپان، ژےٚ کَتہِ چھے عقل؟ مےٚ چھِ چانہِ باپَتھ تیٖتیٛاہ سفرات تُلمٕتۍ۔ مےٚ آسہِ نا زیادٕ، کورے چھِ آسان زیادٕ یار دود۔ کورے چھِ آسان؟ کورے چھِ آسان یار دود زیادٕ، ژےٚ چھِ نا پَے؟ ہاں، مےٚ چانہِ باپَتھ سفرات تُلۍ۔ اَدٕ کیٛاہ، ٹھیٖک چھُ، یورٕ گوٚو ٹایم تہِ، ٹایم چھُ کَم۔ سر، کر حظ آپشن ڈی لاک۔ ٹِک ٹِک بیگم۔ کیٛاہ چھُ کَرُن لاک؟ آپشن ڈی حظ۔ کمپیوٹر جی، آپشن ڈی کٔرۍتو لاک۔ اَسہِ ؤنۍتو، یہِ اوسا صحیح جواب کِنہٕ یہِ اوس غلط جواب؟ یہِ چھُ بِلکُل غلط جواب۔ سٮ۪ٹھاہ سٮ۪ٹھاہ افسوٗس چھُ مےٚ۔ کیٛاہ باسان؟ تۄہہِ زیٖنِو نہٕ ییٚتہِ پونٛسہٕ کینٛہہ، تُہۍ گوٚو واریاہ اِموشنل۔ اَمیُک صحیح جواب چھُ، لڑکہٕ چھِ آسان زیادٕ یار دوست۔ او نو۔ تۄہہِ ہیٚکِو نہٕ ییٚتہِ پونٛسہٕ زیٖنِتھ کِہیٖنۍ۔ اَتھ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کِہیٖنۍ، یہِ چھُ کمپیوٹر جی ییٚتٮ۪ن، یِہوٚے چھُ ترٛاوان سوال۔ تُہۍ ہیٚکِو نیٖرِتھ ییٚمہِ شو منٛز نٮ۪بر۔ سر، اکھ چیٖز حظ اوس عرض رژھا مےٚ۔ ؤنِو۔ تُہۍ ہیٚکِو حظ مےٚ ؤنِتھ لڑکس کِتھ پٲٹھۍ چھِ آسان یار دوست زیادٕ؟ Very good. بہٕ گوٚوُس کنفیوٗز تھوڑا۔ وٕچھ، لڑکس کِتھ پٲٹھۍ چھِ آسان زیادٕ۔ ژٕ چھُکھ نا وٕچھان سٲنِس معاشرس منٛز کیٛاہ چھِ آز لڑکہٕ کران؟ نہ چھِ آسان راتھ کُنہِ، نہ چھِ آسان دۄہ کُنہِ، صرف ہارٹ اٹیک، صرف زہر کھٮ۪وان۔ تہٕ لڑکہٕ چھِ گرِکٮ۪ن ہٕنٛدۍ پوزار تہِ وسان، مگر یہِ چھَنہٕ باز یِوان کِہیٖنۍ۔ اَتھ چھُ بِلکُل صحیح جواب، لڑکسٕے چھِ یار دوست آسان زیادٕ۔ اہن حظ، مےٚ تہِ حظ آو سمجھ۔ اَز حظ چھِ 3 بجن تِم لڑکہٕ آسان ویٖڈیو کالہِ پتہٕ۔ اَتھ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ، یہِ ترٛوو نہٕ ژےٚ کمپیوٹر جی یَن یہِ سوال۔ چلو، تۄہہِ ہیٚکِو نہٕ یہِ زیٖنِتھ کینٛہہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یور یِنہٕ باپتھ۔ چلو، نیٖرِو خۄدایَس حوالہٕ۔ ترٛیٚیِم کنٹیسٹ چھِ یِم زَن کرٛالہٕ گُنٛڈ پٮ۪ٹھ چھِ آمٕژ فیٖمیل یور، ییٚمۍ سُنٛد ناو زَن چھُ شمیٖمہ بیگم۔ شمیٖمہ بیگم، کیٛاہ باسان ہاٹ سیٖٹَس پٮ۪ٹھ وٕنکیٚنَس؟ بہٕ چھَس کیُتھ روٗد یہِ سفر؟ بہتر فیٖل کران۔ بہٕ چھَس، مےٚ کَتہِ اوس یہِ قٕسمت، بہٕ آیَس ہاٹ سیٖٹَس پٮ۪ٹھ۔ اچھا۔ اہن حظ۔ او، ویری گُڈ، ویری گُڈ۔ چلو، بہٕ ترٛاوٕ ژےٚ 100 رۄپیہِ باپتھ گۄڈٕنیُک سوال۔ سوال چھُ، ٲلوٕ کَتہِ آو گۄڈٕ؟ سوال چھُ، ٲلوٕ کَتہِ آو گۄڈٕ؟ بوٗزتو پَنٕنۍ آپشن، وٕچھتو کمپیوٹر سکریٖنَس کُن۔ آپشن چھِ، تُرکی منٛز آوا ٲلوٕ گۄڈٕ، زٔمیٖن تَل درٛاوا ٲلوٕ گۄڈٕ، کِنہٕ کشمیٖر منٛز درٛاو، کِنہٕ ہِندوستان منٛز درٛاو؟ ؤنۍتو مےٚ جلدی جلدی ییٚمیُک جواب۔ یہِ حظ درٛاو زٔمیٖن تَل حظ۔ زٔمیٖن تَل درٛاو۔ زٔمیٖن تَل کٔرِو حظ لاک۔ کمپیوٹر جی، آپشن سی کٔرۍتو لاک۔ اَسہِ ؤنۍتو، یہِ اوسا صحیح جواب کِنہٕ یہِ اوس غلط جواب؟ تُہۍ چھِو پوٗرٕ تیٲری کٔرِتھ آمٕتۍ یور۔ اہن حظ، بِلکُل۔ بِلکُل صحیح جواب۔ Very good, well played. بِلکُل صحیح جواب دیُتوٕ تۄہہِ۔ تۄہہِ زیٖنوٕ اَسہِ نِش 100 رۄپیہِ۔ اہن حظ۔ ٲلوٕ چھِ بِلکُل صحیح، زٔمیٖن منٛزٕے چھِ ٲلوٕ نیران۔ Very good. سوال نمبر 2، 200 رۄپیو باپتھ۔ تُہۍ چھِو ریڈی گیم گِنٛدنہٕ خٲطرٕ؟ اہن حظ، ریڈی حظ۔ سوال نمبر 2 چٲنِس کمپیوٹر سکریٖنَس برٛونٛہہ کَنہِ۔ ترٛامہِ منٛز کٔژ نفر چھِ بَتہٕ کھٮ۪وان؟ آپشن چھِ تُہنٛدِس سکریٖنَس برٛونٛہہ کَنہِ۔ 10 نفر چھا بَتہٕ کھٮ۪وان؟ Option A. Option B, پانٛژھ نفر چھا بَتہٕ کھٮ۪وان؟ آپشن سی، شےٚ نفر چھا بَتہٕ کھٮ۪وان؟ آپشن ڈی، کِنہٕ ژور نفر چھِ بَتہٕ کھٮ۪وان؟ ؤنۍتو جلدی جلدی اَمیُک صحیح جواب کیٛاہ چھُ؟ ژور نفر حظ چھِ بَتہٕ کھٮ۪وان۔ آپشن ڈی چھا مےٚ لاک کَرُن؟ اہن حظ۔ تُہۍ چھِو کانفِڈنٹ اَتھ پٮ۪ٹھ؟ Option D. Computer جی، آپشن ڈی کٔرۍتو لاک۔ اَسہِ ؤنۍتو، یہِ چھا صحیح جواب کِنہٕ یہِ چھُ غلط جواب؟ تُہۍ چھِو شاید پوٗرٕ تیٲری کٔرِتھ یور آمٕتۍ، تۄہہِ چھُو یہِ تہِ پَے، ہُہ تہِ پَے، تۄہہِ چھُو سٲلِم کینٛہہ پَیی آسان۔ بِلکُل صحیح جواب۔ Very good, very good, well played, well played. آ، شمیٖمہ جی، تۄہہِ چھُو 200 رۄپیہِ زیٖنمٕتۍ سٲنِس یَتھ شوَس منٛز۔ تۄہہِ ترٛاوٕ بہٕ 500 باپتھ سوال نمبر 3 چٲنِس کمپیوٹر سکریٖنَس برٛونٛہہ کَنہِ۔ سوال نمبر 3 چٲنِس کمپیوٹر سکریٖنَس برٛونٛہہ کَنہِ 500 باپتھ۔ سوال چھُ، کھارِ تار کِتھ پٲٹھۍ واتَکھ ژٕ جلدی؟ آپشن چٲنِس سکریٖنَس برٛونٛہہ کَنہِ۔ آپشن چھِ، اے بس، آپشن بی چھِ سومو، آپشن سی چھِ سایکل، آپشن ڈی چھِ پایدٔلۍ۔ ؤنۍتو جلدی اَمیُک جواب۔ مےٚ حظ باسان سارے آپشن ڈی آسہِ، پایدٔلۍ حظ۔ کمپیوٹر جی، آپشن ڈی یَس پٮ۪ٹھ، آپشن ڈی کٔرۍتو لاک۔ اَسہِ ؤنۍتو، یہِ چھا صحیح جواب کِنہٕ یہِ چھُ غلط جواب؟ اچھا، تۄہہِ کِتھ پٲٹھۍ باسیو پایدٔلۍ واتو جلدی؟ تِکیٛازِ حظ، اگر حظ گاڑِ منٛز چھِنہٕ حظ تور کھسان، گاڑِ منٛز واڑِ منٛز، تور نہ چھِنہٕ سہل سہل واتان کینٛہہ، تَتھ حظ چھِ وَتھ تَپٲرۍ سٲلِم حظ خراب حظ۔ اچھا۔ اَمہِ موٗجوٗب نہ حظ چھِ شارٹ کٹ اِنسان کران، پایدٔلۍ حظ باغو واغو مٔنٛزۍ واتان حظ برٛونٛہہ۔ تُہۍ چھِو پوٗرٕ کانفِڈنٹ اَتھ؟ پوٗرٕ حظ کانفِڈنٹ حظ۔ بِلکُل صحیح جواب۔ Very good, well played. Very good, very good. Shamima جی، سوال نمبر 5، 1 کرور باپتھ۔ سوال چھُ، رِشتہٕ کتھ بُنیادس پٮ۪ٹھ چھُ یِوان کرنہٕ؟ آپشن تُہنٛدِس سکریٖنس برٛونٛہہ کَنہِ۔ آپشن اے، دیٖندٲری چھا؟ آپشن بی، ایٖماندٲری چھا؟ آپشن سی، اَپُز چھا؟ آپشن ڈی، دولت چھا؟ مےٚ حظ باسان، دولت سٕنٛز۔ دولت سٕنٛز؟ دولت سٕنٛز۔ کمپیوٹر جی، آپشن ڈی کٔرۍتو لاک۔ اَسہِ ؤنۍتو، یہِ چھا صحیح جواب کِنہٕ یہِ چھُ غلط جواب؟ تۄہہِ ما لگوو گٮ۪و؟ نہ حظ، مےٚ حظ باسان، میون انداز چھُ دولت حظ۔ دولت چھا؟ اہن حظ۔ یہِ چھُ غلط جواب۔ تُہۍ وٲتِو بیٚیہِ تٔتھۍ زیٖروَس پٮ۪ٹھ۔ سٮ۪ٹھاہ افسوٗس گوٚو مےٚ۔ یہِ چھُ غلط جواب۔ وۄنۍ کیٛاہ چھِو تُہۍ یژھان؟ مگر بہٕ حظ وَنہو تۄہہِ اَکھ کَتھ۔ تُہۍ ؤنۍتو حظ مےٚ یِہوٚے کیٛازِ حظ درٛاو اَتھ غلط جواب؟ Very good. آز چھِنہٕ پوٚز چلان، أزکِس زمانَس منٛز چھُ چلان اَپُز۔ یُس اَپُز وَنہِ، سُے رِشتہٕ ہیٚکہِ گٔژھِتھ کامیاب۔ آز چھِ پٮ۪وان وَنُن، مےٚ چھُ یوٗتاہ زٔمیٖن، مےٚ چھِ ییٖژاہ دولت، سُے رِشتہٕ چھُ وٕنکیٚنَس گژھان۔ وٕنکیٚنَس چھَنہٕ ایٖماندٲری چلان، دیٖندٲری چھَنہٕ چلان وٕنکیٚنَس۔ اہن حظ، یہِ چھُ بالکل غلط جواب۔ آز چھُ اَپزُے چلان زیادٕ۔ آ، آز چھُ اَپزُے چلان۔ سُے اِنسان حظ چھُ کامیاب آز۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تۄہہِ یور یِنہٕ باپتھ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ چلو، نیٖرِو خۄدایَس حوالہٕ۔ اَدٕ حظ، السلام علیکُم۔